السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ میسیج چھِ، یِم لڑکہٕ تہٕ لڑکی پانہٕ ؤنۍ چھِ چلاوان، تۄہہِ آسیو توٚرمُت یہِ پانہٕ فِکرِ، بہٕ سمجھان چھُس سُہ چھُ بے حیٲیی۔ بہرحال، تُہُنٛد ذہن کیٛاہ آسہِ سمجھان، سُہ چھُ تۄہہِ پٮ۪ٹھ ڈِپٮ۪نٛڈ۔ اکھ مول ونان چھِ، مےٚ ہسا چھِ اولاد، بہرحال کٔژ اولاد چھِس، مگر أکِس اولاد سٕنٛز ذِکِر کران چھِ۔ سُہ ہسا چھِ ؤریَس مٔزوٗرۍ مشقت کران اور تَمہِ پتہٕ یُس سُہ کمٲے زیٖنِتھ اَنان چھِ، تہِ چھُنہٕ سُہ مےٚ حوالہٕ کران کینٛہہ یا میٛانہِ گرٕ واجنہِ حوالہٕ کران کینٛہہ، یعنی کہِ پننہِ ماجہِ چھُنہٕ حوالہٕ کران کینٛہہ۔ سُہ ہسا چھُ اَتھ کمایہِ خرچاوان، یہِ چھُنہٕ پَے کینٛہہ سُہ کَتھ چھُ خرچاوان۔ سُہ ہسا چھُ کینٛہہ ساس مےٚ دِوان، مگر یہِ رۄپیہِ 50,000 یا 60,000، سُہ چھُ سٲرِی وٕڈاوان۔ سُہ نہ ہسا چھُنہٕ اَتھِ یِوان کینٛہہ۔ مےٚ کوٚر تٔمِس، أمِس چرس ما چھِ چٮ۪وان؟ ووٚنُن، یِتھ پٲٹھۍ چھِنہٕ چرس تہِ چٮ۪وان کینٛہہ، أمِس سِگریٹ وِگریٹ۔ ووٚنُن، کانٛہہ نشہٕ چھِنہٕ کران، زہر گِنٛدان کُنہِ، ٹوٹل نہٕ کِہیٖنۍ۔ مول چھُ اَتھ پٮ۪ٹھ مُتفِق نہ، یِم کامہِ چھِنہٕ ٹوٹل کران کینٛہہ۔ مےٚ ووٚن، تٔمِس ما کانٛہہ بے شرم لڑکی اگادِ گٔمٕژ، کلس پٮ۪ٹھ کھٔژمٕژ؟ مٲلِس گٔے تَمہِ ساتہٕ ژھۄپہٕ۔ أمِس مٲلِس ووٚن مےٚ، سُہ کَتہِ چھُ آسان راتَس شۄنٛگِتھ؟ ووٚنُن، سُہ دۄہَس آسہِ یا راتَس آسہِ، سُہ چھُنہٕ اَسہِ نِش ٹوٹل ٹھہران کینٛہہ۔ تٔمِس چھُ اَکھ موبایل آسان اَتھَس منٛز، بس سُہ چھُ صرف آسان لیکھان۔ مےٚ دِژ تٔمِس مٲلِس، مےٚ دوٚپُس، نیر، کینٛہہ چھُنہٕ پرواے۔ مےٚ ووٚن تٔمِس نفرس، خۄدا کرِ سہل تہٕ آسان، کینٛہہ چھُنہٕ پرواے۔ اگر کانٛہہ کٲم اصل اوس کران، تیٚلہِ گوٚو نوٗر علیٰ نوٗر۔ اگر وۄنۍ خراب کٲم اوس کران، پُشراو خۄدایس، 40 دۄہن منٛز نیرِ ضروٗر نوٚن۔ یُس یہِ بُرٕ کٲم آسان چھِ، یہِ چھِنہٕ چھُپِتھ روزان کینٛہہ۔ ٲخٕر کار چھِ یہِ بُرٕ کٲم آوُٹ گژھان۔ راتھ، یعنی کہِ 14ہمہِ تٲریٖخ، اَمہِ ٹایمہٕ چھِ یِوان، شام ٹایمہٕ چھِ یِوان مےٚ میسیج اکھ واٹس ایپس پٮ۪ٹھ۔ مےٚ اوس پرون اکھ واٹس ایپ نمبر، مےٚ اوس سُے کوٚرمُت ایکٹِویٹ، یُس مےٚ آز نمبر چلان چھُ، سُہ چھُ مےٚ ایکٹِویٹ آز واٹس ایپ کِہیٖنۍ۔ یہِ میسیج آیہِ مےٚ اچانک، بہٕ چھُس وَنان، یہِ کُس انجان نمبر چھُ، ییٚمۍ مےٚ یہِ میسیج کٔر۔ بہرحال، أمۍ کوٚر مےٚ اکھ نمبر اکھ سینڈ۔ یُتھُے أمۍ نمبر مےٚ سینڈ کوٚر، مےٚ کوٚر اَتھ نمبرَس پٮ۪ٹھ اوکے۔ نمبر گوٚو یَلہٕ، اَتہِ آیہِ اَکھ لٔڑکی اَکھ، أمۍ سُنٛد نمبر اوس پٮ۪ٹھ کَنٮ۪ن۔ شکلہِ تَل تَران یہِ فِکرِ، سُہ چھِ اِنڈیہٕچی روزٕنۍ واجِنۍ۔ بہرحال، مےٚ ووٚن أمۍ شخص کیٛازِ کٔر مےٚ یہِ میسیج۔ مےٚ کٔر أمِس کال یورٕ، أمِس آو سُچ آف۔ مےٚ ووٚن، گۄڈٕ وٕچھ بہٕ أمۍ کیٛازِ کٔر مےٚ میسیج۔ مےٚ کٔر أمِس سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہرحال، أمۍ دیُت اورٕ سلامہِ ہُنٛد جواب۔ ہِندی پٲٹھۍ لیوٚکھ أمۍ۔ مےٚ کٔر أمِس بیٚیہِ میسیج، دوٚپُس، تُہۍ کٕم چھِو؟ مےٚ دیُت فلٲنی نمبر۔ یہِ چھُ مےٚ اورٕ لیکھان میسیج، تُہۍ کٔرِو سا گوٗگٕل پے کہِ ذٔریعہٕ مےٚ پونٛسہٕ کہِ ٹرانسفر، بہٕ ہٮ۪کہٕ تۄہہِ سۭتۍ کینٛہہ کَتھ کٔرِتھ۔ یہِ تُہۍ یژھِو، تہِ ہٮ۪کہٕ بہٕ کٔرِتھ۔ خۄدا بچٲیِن۔ بہرحال، مےٚ ووٚنُس، ییٚمۍ نمبرن کیٛازِ کوٚر مےٚ یہِ نمبر سینڈ؟ تُہُنٛد وجہ کیٛاہ چھُ؟ یہِ چھُ لیکھان اورٕ میسیج مےٚ، یہِ نمبر ہسا چھُ مےٚ آلریڈی مےٚ سۭتۍ چیٹ کران۔ بہٕ چھُس أمِس یورٕ کوسچن کران، أمِس کوٗتاہ کال گوٚو چیٹ کران؟ یہِ چھُ وَنان، أمِس ہسا گوٚو برابر اکھ ؤری چیٹ مےٚ سۭتۍ کران۔ بہرحال، بہٕ چھُس سمجھان، یہِ نمبر کُس چھُ۔ مےٚ کٔر اَتھ صُبحٲے، کٔر مےٚ اَتھ، راتَس ترٛوو آرام تہٕ صُبحٲے کٔر مےٚ أمِس کال۔ اَتھ نمبرَس پٮ۪ٹھ کٔر، یُتھُے مےٚ کال کٔر، اَتہِ چھِ یہِ لٔڑکہٕ۔ تہٕ مےٚ ووٚنُس، "ژٕ کُس چھُکھ؟" أمۍ ووٚن، "بہٕ چھُس فلٲنۍ سُنٛد۔" مےٚ، "چلو ٹھیٖک"، تہٕ مےٚ ژٔٹ کال۔ وُنہِ چھُ مےٚ تٔمۍ سٕنٛدِس فادرَس وَنُن، مگر اَمہِ برٛونٛہہ ووٚن مےٚ، بہٕ بَناوٕ اَتھ گۄڈٕ ویٖڈیو، یہِ دِمہٕ بہٕ اَکھ میسیج اَکھ یِم تہِ یہِ ویٖڈیو وٕچھان چھِ، یِمَن تہِ واتہِ یہِ میسیج۔ مطلب، أزِکۍ یِم نوجوان کران کیٛاہ چھِ؟ اکھ محنت مشقت، پانس زُو ژٹان، مگر تمہِ پتہٕ کتھ چھِ یِم رۄپیہِ 10 لاگان؟ اگر یہِ اولاد اتھ رۄپین 10ن کھیٚیہِ چیٚیہِ کینٛہہ، مٲلِس ماجہِ چھُنہٕ کٕہٕنۍ دُکھ، مگر یِم پونٛسہٕ چھِ لگان بُرٕ کامہِ۔ یہِ أمۍ ؤری زیوٗنمُت چھُ، تہِ چھُ سٲلِم کھیوٚمُت أمہِ لڑکی، یُس اِنڈیہٕچ روزن واجِنۍ چھِ۔ بہٕ کرٕ ہا تۄہہِ وٕنکیٚنَس سُہ نمبر شو، مگر نہ، یہِ چھُ غلط، کیونکہ تۄہہِ منٛز ما آسن تِم تہِ کینٛہہ نفر، یِم تَتھ نمبرَس پٮ۪ٹھ چیٹ کرن، تِم تہِ گژھن برباد۔ یُس یہِ کٲم، یہِ چھِ بٔڑ کٲم۔ گۄڈٕ تہِ چھُنہٕ کانٛہہ مطلبٕے نیران۔ دوٚیِم چیٖز، خدا تہٕ رسوٗلِ خدا چھِ اَتھ ناراض گژھان۔ یہِ چھُ سُہ گُناہ، اَتھ چھِ اَتھ پارَس مَزٕ، مگر ٲخٕر کار چھُ اَتھ گُناہ کھسان، یہِ گُناہ واتنایہِ جہنمس اندر۔ تُہۍ کیٛازِ کران چھِو پنُن دُنیا خراب؟ اگر یِم رۄپیہِ 10 پننِس زُوَس لٲگِو، تہٕ یِیو نہٕ کانٛہہ سختی اَتھ زُوَس۔ مٲلِس ماجہِ دِیِو، مول موج روزِ رٲضی۔ أمِس مٲلِس ماجہِ چھُ اکھ سہارٕ اکھ آسان۔ یہِ میسیج ٲس مےٚ ضروٗری دِنۍ، کیونکہ یِمن نمبرن پٮ۪ٹھ تہِ گژھِ نہٕ کانٛہہ بروسہٕ کرُن۔ اَمہِ پتہٕ یہِ چھُ کٲفی گُناہ، یہِ چھُ کٲفی گُناہ، یہِ چھُ کٲفی گُناہ۔ اَتھ چھُ خدا تہٕ خدا سُنٛد رسوٗل ناراض۔ کیٛازِ ییٚمِس اِنسانس خدا تہٕ خدا سُنٛد رسوٗل ناراض گوٚو، تٔمۍ سُنٛد وٲل چھُ جہنمس اندر۔ یہِ میسیج ٲس مےٚ ضروٗری تۄہہِ دِنۍ، کیوں ییٚمہِ سماجٕکۍ لڑکہٕ کَمہِ آیہِ چھِ یا ییٚمہِ سماجٕکۍ لڑکی کَمہِ آیہِ چھِ۔ خصوٗصاً تھٲیِو پننٮ۪ن گرن کنٹرول، اکھ دباو، اکھ پریشر اکھ بنٲیِو پننِس گرس پٮ۪ٹھ، تاکہِ یِم غلطی یِن نہٕ لبنہٕ کینٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔